تۄہہِ فٲیدٕ چھُ کیٛاہ مُشکِلات آسہِ یہِ گوٚو گۄڈٕ یہِ لَٹہِ یَتھ میکڈَم یورٕ یہِ یَتھ اوس گوٚو گۄڈٕ یہِ ؤری یہِ یَتھ کوٚر اَسہِ آرام کوٚرُکھ یَتھ گٔے سہوٗلیت زَبردَس اَسہِ اَمہِ دۄہ شیٖن پٮ۪وان یَتھ اوس نہٕ نَوَتھٕے نیران کُنہِ حظ وۄنۍ کِس یَتھ شیٖن تہِ تُلان رَب تہِ چھَس نہٕ وۄنۍ گوٚوُس میکڈَم وۄنۍ گوٚو یہِ اَصٕل یہِ گوٚو فِٹ وَتھ بہٕ ٲسۍ آسان اَتھ پَتہٕ ٲسۍ پَکان ہورٕ یورٕ ٲسۍ وۄنۍ گوٚو یَتھ سہوٗلیت اَصٕل اَسہِ اسلام علیکُم ورحمتہ اللہ وبرکاتہ مےٚ چھُ ناو سہیل احمد شیخ تہٕ یَتھ گوٚو اَسہِ واریاہے وُہٕرۍ بعد آز میکڈَم أسۍ چھِ شُکُر گُزار ڈی سی صٲبٕنۍ تہٕ بیٚیہِ چھِ أسۍ شُکُر گُزار آر ایم بٕنۍ تہٕ اَسہِ حظ گٔے واریاہ سہوٗلیت اَسہِ حظ نہٕ اوس بَنٕنۍ یَپٲرۍ بِلکُلٕے پَکُن کِہیٖنۍ تہٕ اَسہِ گوٚو اَتھ روڈ اَسہِ اوس وَندَس منٛز ٲسۍ واریاہ مُشکِلات گژھان أسۍ شیٖن اوس نہٕ وۄتھان باقٕے قٕصہٕ ٲسۍ گژھان بٮ۪مار اوس آسان کینٛہہ اوس آسان بِلکُل اَمہِ سۭتۍ حظ گٔے اَسہِ واریاہ سہوٗلیت واریاہ زیادٕ سہوٗلیت گٔے واریاہ اَصٕل نہ ٲس اَتھ نہ ٲس شیٖن اَتھ وۄتھان نہ ٲس گٲڑۍ یِوان نہ ٲس گٲڑۍ آسان یور نہ ٲس بیٚیہِ کینٛہہ آسان تہٕ وۄنۍ حظ گوٚو اَتھ میکڈَم وۄنۍ گٔے اَسہِ واریاہ سہوٗلیت کٲم چھِ اَصٕل گژھان بِلکُل بِلکُل کٲم چھِ اَتھ اَصٕل گژھان